اَٹٮ۪ن تہٕ سکوٗن میلِم۔ کتھ کرو۔ مکان بناو زٕ پور تہٕ اَٹٮ۪ن أنِتھ ترٛٮ۪ن دۄہن روٗدُکھ خۄش، ون پتہٕ میلے یا سکوٗن؟ دوٚیِم پور بنووُتھ، ؤریَس روٗدُکھ خۄش، پتہٕ میلے یا سکوٗن؟ ہتا جوانا، چون دُنیاہس منٛز سکوٗن ژھانٛڈُن چھُ قرآنس بُتھ پھِرُن۔ دوٚپکھ کیٛازِ؟ قرآن دپان، ألا بذكر الله تطمئن القلوب۔ دلن چھُ سکوٗن تہٕ اطمینان خۄداے سٕنٛدِس یادس منٛز۔ اگر گاڑِ منٛز کٲنٛسہِ سکوٗن آو، تیٚلہِ چھُ قرآن غلط۔ نعوذ باللہ۔ اگر مکان سۭتۍ کٲنٛسہِ سکوٗن آو، تیٚلہِ چھُ قرآن غلط۔ تَمے پرٛژھِو تُہۍ روٗس کِس پریزیڈنٹس، ترکی ہٕنٛدِس صدرس، عربہٕ کِس بادشاہس، تُہۍ پرٛژھِو کٲنٛسہِ تہِ، دَپُس سکوٗن چھُ یا؟ ڈرامہ کران سٹیجس پٮ۪ٹھ، پلیٹ فارمس پٮ۪ٹھ، سکوٗن چھُنہٕ آسان أمِس۔ مگر ابراہیم بن ادہمن ییٚلہِ بادشاہ ترٛٲو، وۄنۍ بوٗزِو، ملا علی قٲریَس ہیوٗ محدث کرُن واقعہ درج مرقاتس منٛز۔ کتھ منٛز؟ وٕچھ کیٛاہ لیکھان۔ دپان أکۍ شخصن دوٚپُس، اے ابراہیم بن ادہم رحمت اللہ تعالی علیہ، ہتس تۄہہِ کیٛاہ رووُ؟ نعوذ باللہ، تۄہہِ ترٛٲووُ بادشاہ تہٕ یِم فاقے تہِ مٔلۍ، یہِ فقیٖری ہیٚژوٕ مٔلۍ۔ یہِ کیٛاہ کوٚروٕ تۄہہِ؟ یہِ چھُنہٕ صحیح کینٛہہ۔ ابراہیم بن ادہم رحمت اللہ تعالی علیہ تُج سٕژن تہٕ ترٛٲوٕن دٔریاوس منٛز۔ کتھ منٛز؟ امہِ پتہٕ فرمووُن، اے دٔریاو چو گاڈو، مےٚ دِیِو سٕژن۔ تمام دٔریاو چہِ گاڈٕ کھژٕ سۄنہٕ سٕژٕ سٕژنہِ ہٮ۪تھ۔ فرمونکھ، نہ، نہ، مےٚ ونمو نہٕ یِم سٕژنہِ، مےٚ دِیِو پنٕنۍ سٕژن، یۄس مےٚ اور لٲے۔ گاڈِ اکہِ کٔر جمپ، سٕژن کھٲلٕن تہٕ ترٛٲوٕن بٔٹھِس پٮ۪ٹھ۔ ہُمۍ شخصن دوٚپ، یہِ کیٛاہ؟ دوٚپنس، مےٚ ترٛوو تٔمۍ سٕنٛدِ خٲطرٕ یہِ ظٲہرُک تخت۔ تٔمۍ دیُتنم تیُتھ تخت، بہٕ چھُس جِنن تہِ کران حکوٗمت، دٔرِندن تہِ حکوٗمت، اِنسانن تہِ حکوٗمت۔ کچھ تو کر کے دیکھ نا یار، تو اس کے لیے خود کو مٹا کے دیکھ، تجھے عزت نہ دی تو کہنا۔ تجھے عزت نہ دی تو کہنا۔ تو اس کے لیے دل سے دنیا کو نکال کے دیکھ، تجھے سب سے زیادہ سکون نہ ملا تو دیکھنا، تو کہنا۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ اچھا، اکھ کتھ ونو تۄہہِ بہٕ۔ تۄہہِ چھا پتہ مرنہٕ وِزِ کٔمِس چھُ زیادٕ ٹایم لگان روح نیرنس؟ ما چھِ پتہ؟ ییٚمۍ یوٗت دُنیا وہرومُت آسہِ۔ أسۍ تھاوو یاد۔ تَمے چھُنہٕ اہل اللہ دُنیاہس دِوان دِلس منٛز جاے۔ کیازِ أمِس چھُ پٮ۪وان پتہٕ یہِ تعلق ژٹُن۔ اتھ چھُ ژھٮ۪ننس لگان مرنہٕ وِزِ ٹایم۔ پتہٕ چھُ یہِ بے ایمان تہِ ہٮ۪کان مٔرِتھ اَمی ساتہٕ۔ استغفر اللہ، استغفر اللہ۔ مےٚ پٲزیو یاد کُنہِ ساتہٕ، مےٚ چھُ اتھ پٮ۪ٹھ چھُس بہٕ یہِ نا یہِ مٹیٖریل جمع کران کہِ شیطان چھُ باضٲبطہٕ ڈِسکس کران میتس سۭتۍ مرنہٕ وِزِ، بحث کران۔ کُس؟ شیطان۔ شکلہِ کٔمۍ سٕنٛزِ چھُس یِوان؟ مٲلۍ سٕنٛزِ، ماجہِ ہٕنٛزِ۔ کٲنٛسہِ چھُ یہوٗدۍ ماران، کٲنٛسہِ چھُ نصران ماران۔ تَمے چھِ ایٖمانس کرٕنۍ۔ مگر یہِ چھُ سُہ دور، ژھٔرٕے چھَنہٕ پانَے یوت رٲچھ کرٕنۍ کینٛہہ، اَتھ گژھِ رٲچھ در تہِ آسُن۔ انشاءاللہ۔ اَتھ گژھِ رٲچھ در تہِ آسُن۔ آسُن۔ چھا ٹھیٖک؟ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ امام رازیَس شیطانس سۭتۍ بحث کران کران فلسفے مۄکلیو۔ بوزان نِبرانا۔ تتہِ حض چھُ فلسفہٕ پتھر، تتہِ چھِ چٲنۍ تاریخ پتھر۔ بے شک۔ ژٕ بنیوکھا نبیَس مقابل بیاکھ نبی؟ نعوذ باللہ۔ نبی آو اکھ خاتم النبیین ٲخرس۔ ژٕ چھُکھ ونان، نہ، یِتھ پٲٹھۍ چھُنہٕ کینٛہہ، یِتھ پٲٹھۍ کٔرِو وۄنۍ۔ تمہِ ساتہٕ کٔرۍ 70 دلٲیِل پیش امام رازین خدا آسنس۔ 70 دلٲیِل کٔرِس رد شیطانن۔ کٔژ؟ 70۔ مُرشِد اوس تٔمۍ سُنٛد وضوٗ کران تمہِ ساتہٕ۔ تٔمۍ فرمونس تٔتھی۔ مُرشِدس گژھِ نا طٲلبس پٮ۪ٹھ آسٕنۍ نظر۔ تٔمۍ فرمونس تٔتھی۔ سبحان اللہ۔ دوٗرے۔ سبحان اللہ۔ فرمونس، کتھ چھُ أمِس سۭتۍ بحث کران؟ أمِس وَن، بدبختا، بہٕ چھُسن خدا مانان دلیٖلہِ بغٲر۔ اگر نہٕ امام رازیَس مُرشِد ڈکھ رٹہِ ہا، 70,000 ورقن پٮ۪ٹھ تفسیٖر لیکھن وول تہِ گٔیو ختم۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے۔ وُنہِ بوٗزُتھ نا، 30,000 حدیث زبٲنی۔ ژےٚ کس عمل تہٕ مےٚ کس عمل؟ توجہ چھا کِنہٕ نہ؟ وارٕ بوٗزِو، وارٕ بوٗزِو، وارٕ بوٗزِو۔ ہے، فرصت انتا میانہِ عبادتہٕ خٲطرٕ۔ بہٕ بناوے دِل مالدار۔ بہٕ بناوے دِل مالدار۔ بیٚیہِ کیٛاہ کرے؟ وَأَسِدَّ فَقْرَكَ، محتٲجی کرے ختم۔ ییٚلہِ نہٕ ژےٚ دِلٕے مانی، ژٕ چھُکھ محتاج، تہٕ ژےٚ کِس محتٲجی؟ بے شک۔ کتھ کرو؟ وٕچھ حض، ہے، ژےٚ لچھ چھیا، کرور چھیا، ارب چھیا، اویس قادرس چھِنہٕ 50,000 تہِ۔ خۄش چھُس، تتھ کیٛاہ کرکھ ژٕ؟ تُہۍ چھِوا ییٚتہِ؟ ہاں، یعنی مےٚ باسہِ، یہِ چھُ دُنیا دار، ییٚمۍ چھُ سوٗد کوٚرمُت جمع۔ نہیں، مےٚ زن آسہِ دعوت کانفرنسس منٛز، سۄ زن آسہِ میٲنسٕے وننس پٮ۪ٹھ کرنہٕ آمٕژ، اندر اژس نہٕ بہٕ۔ قربٲنی ہٕنٛدۍ دۄہ چھِ پکان۔ یاد تھٲیِو، فقہ حنفی بوٗزِو وارٕ۔ أکۍ شخصن کٔر کٲم، أمۍ ووٚن شٮ۪ن نفرن، دوٚپنکھ، أسۍ انو قربان جانور اِکوٹے اکھ، ستن وسہِ نکھٕ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مگر یہِ اوسمُت سوٗد کھٮ۪نہٕ وول۔ سوٗد کھٮ۪نہٕ وول۔ اہن حض، أمۍ ترٛوو یورٕ سوٗدُک رقم اتھ منٛز۔ تۄہہِ چھا توجہ؟ اَکٕے رۄپَے کیٛازِ ترٛٲوٕن نہٕ؟ اگر اوٗنٹ اَنَن یِم ستھ نفر لَچھَس رۄپیَس، اَتھ منٛز آسہِ أکِس نفرٕ سٕنٛز 1 رۄپَے سوٗدٕچ، ہُمَن تہِ چھِ خبر۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ستوٕنی آو نہٕ قۄربانٕے، کیُتھ یی قۄربان؟ کِنہٕ اَکھ؟ یِمنٕے دارن، تِمنٕے ہورن، ناحقے وورن خٲراتھ ہو۔ یعنی جے صٲبس عیٖد پتہٕ چھُنہ تٲریٖخ تتہِ۔ یعنی جے صٲبس ایران۔ زال جہنم کہِ نارٕ سۭتۍ جے صٲبٕنۍ یٔڈ تہِ تہٕ پنٕنۍ یٔڈ تہِ۔ کیٛاہ کوٚروٕ تۄہہِ کٲشرٮ۪و یِمن آفیسرن تہِ؟ یِم ٲسۍ پٔرمٕتۍ لیکھمٕتۍ، یِم تہِ لٲگۍوُکھ تاونس۔ یِہُنٛد پرُن چھُ پتھر، سُہ کتہِ چھُ دفترس منٛز؟ سُہ چھُ گرِ ترٛوومُت یِمو پتھر پرُن۔ یِمو کیٛاہ چھُ پوٚرمُت؟ اگر یِمو پٔزۍ پٲٹھۍ ساکریٹیز پوٚرمُت آسہِ ہا، ہتا سُکراتے وتہِ پٮ۪ٹھ اوس شۄنٛگان۔ ژےٚ کتہِ چھُکھ پلیٹو پوٚرمُت؟ کٔمۍ ووٚنُے ژےٚ چھُکھ افلاطون پوٚرمُت؟ تُہۍ چھِوا ییٚتہِ؟ تَمی چھِ وَنان موحد۔ کیٛاہ؟ موحد۔ موحد گوٚو ییٚمِس منٛز توحیٖد آسہِ۔ سبحان اللہ۔ موحد چھِ وَنان تٔمِس، اگر تلوار تھاووس کلس پٮ۪ٹھ، کُس کھوژِ نہٕ؟ یہِ گژھِ نہٕ اَمہِ ساتہٕ تٔمِس کھوژُن۔ سبحان اللہ۔ اگر سۄن تہٕ چٲنۍ دُنیہٕچ ترٛاووس قدمن پٮ۪ٹھ، کُس گژھِ نہٕ خۄش؟ یہِ گژھِ نہٕ اَمہِ ساتہٕ تہِ خۄش گژھُن۔ گوٚو موحد۔ موحد۔ اچھا، وۄنۍ بہٕ تہِ بوز حظ۔ کانٛہہ شخص چھُ دُنیاہَس لگان پتہٕ۔ گۄڈٕ اوس نہٕ پورٕے، بنووُن پور۔ وۄنۍ کیٛاہ ژھانٛڈان؟ پوٚز ؤنۍ زِ ییٚلہِ دوٚیِم پور ژھانٛڈان، پتہٕ دَپان، وۄنۍ کیٛاہ بناو دوٚیِم مکانہٕ؟ نہ، میٛانہِ کَنہِ چھُکھ وَنان۔ اَکھ گٲڑۍ أنِن، وۄنۍ کیٛاہ وَنان؟ اگر نہٕ بیٛاکھ بدل اَنہٕ۔ سُہ چھُ؟ تَلہٕ کَتھ کٔرِو۔ وٕچھ خۄداے کیٛاہ وَنان، وٕچھ، تھاو نظر۔ یہِ چھا مۄکلان اَمہِ دُنیا منٛز پتہٕ زانٛہہ؟ وَإِلَّا تَفْعَلْ، خۄداے چھُے فرماوان، اگر نہٕ ژےٚ میٲنۍ عبادتہٕ خٲطرٕ فرصت أنِتھ، اگر نہٕ ژےٚ أنِتھ۔ تیٚلہِ کیٛاہ کرے؟ مَلَأْتُ يَدَيْكَ شُغْلًا، بہٕ لاگتھ ژاوُر۔ اللہ۔ أمِس پتہ مےٚ چھِ بینکس پٮ۪ٹھ کٲم 2 بجن رٲژن تام۔ نا شوٗشا، کٲم نہ چھے، یہِ لوگُکھ ژٕ تیٚلہِ تاونس لوگُکھ۔ بے شک۔ أمِس پتہ مےٚ چھِ باغس منٛز 3 بجہِ رٲژ تام کٲم۔ نا یارا، یہِ لوگُکھ ژٕ تیٚلہِ تاونس۔ کیٛازِ لوگنکھ تاونس؟ ژےٚ کٔرٕتھ نہٕ تٔمۍ سٕنٛز عبادت کینٛہہ۔ یہِ حظ چھُ حدیث۔ ییٚلہِ بہٕ آوُر کرتھ، ولم اسد فقرک، حاجت کرے نہٕ زٕہٕنۍ ختم۔ حاجت کرے نہٕ زٕہٕنۍ ختم۔ کرور زینکھ، 2 کرورن حاجت پیٚیہِ۔ حاجت کرے نہٕ زٕہٕنۍ ختم۔ ژےٚ پیٚنے حاجتٕے حاجت، ضرورتٕے ضرورت پیٚیی۔ ژٕ دَپکھ، وۄنۍ چھُم یہِ کار کرُن، وۄنۍ چھُم یہِ کار کرُن، وۄنۍ ہٮ۪من ہُہ باغ، وۄنۍ ہٮ۪من یہِ باغ۔ مۄکلاوتھٕے نہٕ زانٛہہ، یوٚتام پتہٕ ٲخرس ایمان نِمے سلب کٔرِتھ۔ جوانو، ییٚتہِ چھِوا؟ غریٖب دِیِو مےٚ ساتھ۔ کم؟ مےٚ نہٕ، مےٚ نہٕ، مےٚ نہٕ، کتھِ۔ غریٖب دِیِو ساتھ۔ دُنیا دار دِیِو سُے یوت ساتھ یُس مالٕکۍ حقوٗق آسہِ ادا کران۔ زکوٰۃ، صدقات۔ بیٚیہِ آسہِ نہٕ مال بیٚیِس تکلیف واتناونہٕ خٲطرٕ استعمال کران، بیٚیہِ آسہِ نہٕ حرامُک مال کینٛہہ۔ نبیَس ٲسۍ نہٕ أمیٖر پتہٕ پتہٕ گۄڈٕنیتھ کینٛہہ، تتہِ تہِ ٲسۍ غریٖبٕے۔ انقلاب ییٚلہِ اوٚنمُت چھُ، سُہ چھُ اوٚنمُت کمو؟ غریٖبو۔ مگر دِلہٕ منٛز کڑ دُنیا نٮ۪بر۔ لعنت ژھٕنتھ۔ اتے نبیَن کٔر لعنت۔ وُنی وَنے بہٕ حدیث۔ بہٕ نسا کرے نہٕ زانٛہہ پتہٕ ژےٚ یہِ محتٲجی ختم۔ نہ، محتٲجی کرے نہٕ زانٛہہ ختم۔ ہُتھ منٛز کیٛاہ فرمووُن؟ دل کرے۔ لا تمدن عینیک الی ما متعنا به ازواجا منهم۔ یُس مےٚ یِمن یہوٗدٮ۪ن مال و دولت دیُت، نصاران، مجوسن، کٲفرن، ٹاٹھہِ نبی، اوکُن مہٕ ترٛاو رغبتٕچ نظر۔ قرآن چھُنا؟ وٕچھ بہٕ تہِ کیٛاہ فرمونس۔ واریاہ بوٗزِو بُزرگا، بہٕ چھُس سوشل میڈیا ذٔریعہٕ تِمن تمام پننٮ۪ن لۄکٹٮ۪ن باین مولوی صٲبن گُزٲرِش کران، یِم ممبرس چھِ کھژان، زِٹھٮ۪ن نہٕ کٲنٛسٮ۪ن، کٲنٛسٮ۪ن۔ تُہۍ چھِوا ییٚتہِ؟ تتھ منٛز چھُ اَسہِ یِوان قیصر صٲب تہِ، اظفر صٲب تہِ، بقیہ پنٕنۍ دوست یار۔ بہٕ چھُس تِمن گُزٲرِش کران، گُزٲرِش نہٕ، وصیت، نصیحت۔ کہِ یُس قرآن تۄہہِ سیٖنس منٛز چھُ، یُس حدیث تۄہہِ سیٖنس منٛز چھُ، یُس قرآن زبٲنۍ پٮ۪ٹھ چھُ، یُس حدیث زبٲنۍ پٮ۪ٹھ چھُ، یہِ چھُ کٲفی۔ دُنیاہس کُن مہٕ ترٲیِو نظر۔ اگر قرآن ٲسِتھ، حدیث ٲسِتھ، یِمن دُنیہکٮ۪ن لُکن کُن نظر ترٲوو، ہُہ گوٚژھ آسُن، یہِ گوٚژھ آسُن۔ وارٕ بوٗزِو حدیث، یہِ چھُ تاجدار فرماوان، "لیس منا"۔ سُہ نسا چھُنہٕ سون۔ من لم یتغن بالقرآن، ییٚمِس نِش قرآن آسہِ، ییٚمِس نِش، پتہٕ کیٛاہ گژھِ نہٕ سُہ امہِ قرآن سۭتۍ بے نیاز، بے پرواہ لُکن نِش کینٛہہ، سُہ چھُنہٕ سون کینٛہہ۔ یعنی ییٚمِس قرآن آسہِ، تٔمِس گژھِ نہٕ کٲنٛسہِ ہُنٛد پرواہٕے آسُن۔ تُہۍ چھِوا ییٚتہِ؟ یہِ گژھِ امی قرآنِ مجیٖد سۭتۍ مطمئن آسُن۔ تُہۍ چھِوا ییٚتہِ؟ شیخ الاسلام علامہ ابن تیمیہ، بڑِ پٔرِو رحمت اللہ۔ تِم کٔرِکھ قید۔ کیٛاہ کٔرِکھ؟ قید۔ قید گٔژھِتھ فرموو تِمو، مےٚ کیٛاہ راے؟ مےٚ کیٛاہ راے؟ مےٚ کیٛاہ راے؟ کانٛہہ ونیا قیدس منٛز گٔژھِتھ مےٚ کیٛاہ راے؟ قید کوٚرُکھ، فرمووُن، مےٚ کیٛاہ راے؟ مےٚ یُس قرآن دولت چھُ، سُہ چھُ مےٚ سیٖنس منٛز سۭتۍ۔ مےٚ راے تہٕ رایم کیٛاہ؟ بہرحال جوانو، ٹائم تہِ گوٚو واریاہ۔ بہٕ کرٕ یِم حدیث پاک کینٛہہ بیان۔ بہٕ چھُس فرمان اللہ پاک، ولا تحزن علیہم۔ ٹاٹھۍ نبی، یِہُنٛد غم مہٕ بر۔ یِہُنٛد غم مہٕ بر۔ یُس مےٚ یِمن یہِ دُنیا دیُتُے، مال و دولت دیُتُے، یِہِنٛدۍ کیٛاہ غم؟ حضوٗرن اوس غم، یِم گٔژھۍ پکہٕ بنٕنۍ مُسلمان، یِم گٔژھۍ دیٖن اسلام قبوٗل۔ یہِ اوس نا غم یِمن؟ یہِ کیٛاہ اوس یِمن؟ خۄداے چھُ فرماوان، لا تحزن علیہم، محبوبا مہ بر غم، یِہُنٛد غمٕے مہ بر۔ واخفض جناحک للمؤمنین۔ پنُن پہلو مبارک تھاو نرم با ایمانن خٲطرٕ۔ سبحان اللہ۔ ہُمن مہٕ سن، تِمن گٔے نٲلۍ۔ تِم مۄکلے۔ تِمن مہٕ سن۔ یاد تھٲیزیو جوانو، ییٚمِس دِلس منٛز آسہِ نا دُنیا، ییٚمِس دِلس منٛز آسہِ دُنیا، یاد تھٲیزیو، اگر سُہ دستگیٖرس تہِ برونٛٹھ کنہِ بیٚہہِ، کِہیٖنۍ گژھِ نہٕ۔ کِہیٖنۍ گژھِ نہٕ۔ اوترٕ تہِ ووٚن نا مےٚ اَتہِ مُلا علی قٲری سُنٛد قول۔ کتہِ؟ کیٛاہ ووٚنمو مُلا علی قٲری سُنٛد قول چھُنا یاد؟ یُس من طلب الدنیا لا یہدیہ جمیع المرشدین۔ ییٚمۍ دُنیا کوٚر طلب، دُنیا ژھونٛڈُن، دِلس منٛز چھُس دُنیا، تٔمِس ہیٚکہِ نہٕ دُنہِکۍ مُرشِد ہدایت دِتھ کینٛہہ۔ تٔمِس ہٮ۪کن دُنہِکۍ مُرشِد ہدایت دِتھ کینٛہہ۔ اور فرمووُکھ، ومن ترکہا لا یفسدہ جمیع المفسدین۔ ییٚمۍ دُنیا دِلہٕ منٛز نٮ۪بر کوٚڑ، دُنہِچ لالٕچ تھٲوٕن نہٕ کینٛہہ، تیُتُے حلال رِزق زیوٗنُن یوٗت ضروٗرت اوسُس۔ فرماوان، تٔمِس ہٮ۪کن نہٕ دُنہِکۍ سٲری وَتہِ ڈٔلمٕتۍ لُکھ وَتھ ڈٲلِتھ کینٛہہ۔ سبحان اللہ۔ سبحان اللہ۔ ہُمِس۔